السلام علیکم، میں سلمان رفیقی آپ کی خدمت میں حاضر، اور آج کے اس چھوٹے سے ویڈیو میں آپ کا دل سے خیر مقدم ہے۔ تو آپ سوچ رہے ہوں گے کہ آج میں کون سی لوکیشن پہ ہوں، تو میں آپ کو بتا دوں، میں سیڈ ملٹیپلیکیشن فارم وٹپورا بانڈیپورا میں ہوں۔ تو یہاں پہ کل سیڈلنگس، اونین سیڈلنگس کی سیل ہے، اور اونین سیڈلنگس مطلب گنڈ نہل صبح سیل یہ انشاءاللہ صبح 10 بجے گئے سیل سٹارٹ۔ تو یہ مقصد ویڈیو بنان کہ بنڈپور کس عوامس لگ پتہ کہ یہ صبح سیل گنڈ نہل، دمو نظر یہ کیا کیا کس نہل سو تہ، بیٚیہِ کیٛاہ چھِ ییٚتہِ یِمو لٲگِتھ تھوٚومُت سیٖڈ خٲطرٕ، سُہ تہِ ہاوو تۄہہِ اِنشاء اللہ۔ یہِ حظ جی ایم ڈاری، یہ بھی سیل کے لیے اویلیبل ہے۔ تو ابھی ہم ہائی ٹیک میں چلیں گے، وہاں پہ دیکھیں گے۔ یہاں پہ اونین سیڈلنگ ہے، کٲشِر پٲٹھۍ وَنہٕ بہٕ گنڈٕ نِہٲلۍ، واریاہ زیادٕ اصل۔ ابھی ہم دوسرے ہائی ٹیک میں چلیں گے۔ یہ دیکھیں گے سٲنِس علاقَس منٛز چھِ واریاہ تِم لُکھ یِم پریشان چھِ آسان کہِ أسۍ تہِ اَنہاو گَنڈٕ نِہٲلۍ یا وَندٕ نِہٲلۍ، وَندٕ ہاکھ چھِ لاگان، جی ایم ڈٲری چھِ لاگان، یا مۄنجہِ ہاکھ، ٹھۄلہٕ مۄنجہِ ہاکھ چھِ لاگان۔ واریاہ تہِ چھِ تِم یِمَن نہٕ یہِ سَمٕجھ چھِ یِوان کینٛہہ کہِ أسۍ کَتہِ اَنو، اَسہِ کَتہِ بَنہِ صاف میٚٹیٖریَل۔ تہٕ زیادٕ فِکِر کَرنٕچ چھَنہٕ ضوٚرَتھ کینٛہہ، اِنشاء اللہ صُبحس چھِ ییٚتہِ ایس ایم فارم وٹپورہ، سیٖڈ ملٹِپلِکیشن فارم وٹپوراہَس منٛز چھِ صُبحس سیل اِنشاء اللہ، تہٕ اَصٕل مُنٲسِب ریٹَن پٮ۪ٹھ آسہِ سیٖڈلِنٛگ دٔستِیاب۔ تۄہہِ چھُ بَس یوٚتُت واتُن، ییٚتہِ دِمو تۄہہِ گَنڈٕ نِہٲلۍ تہِ، وَندٕ نِہٲلۍ تہِ چھِ، جی ایم ڈاری تہِ چھِ۔ جی ایم ڈاری چھِ کَمٕے، تہٕ کینٛہہ چھِ شوقیٖن لُکھ آسان یِمَن جی ایم ڈاری پَسنٛد چھِ۔ یِتھ پٲٹھۍ زَن مےٚ گۄڈٕ تہِ ووٚن کہِ مُنٲسِب ریٹَن پٮ۪ٹھ آسہِ سٲرٕے نِہٲلۍ دٔستِیاب۔ تو ابھی ہم یہاں پہ یہاں کے آفیشل سے بات کریں گے، تو دیکھتے ہیں وہ کیا کہتے ہیں سیل کے بارے میں۔ چوٗنٛکہِ سارنٕے چھِ ذِمہٕ دارَن پَے، ییٚتہِ چھِ أسۍ بَناوان گَنڈ نیل، ہایبرِڈ گَنڈ نیل چھِ أسۍ دِوان ییٚتہِ پرٛٮ۪تھ ؤری۔ یہِ اوس اَسہِ تھوٚومُت حظ پَگہُک ڈیٹ اَسہِ بوموار دۄہ، یُس زَن ڈیٹ چھُ یِوان پَگاہ 20 اکتوٗبر، اَسہِ چھُ تھوٚمُت گَنڈَن نیالہِ سیل۔ بہٕ چھُس گُزٲرِش کَران پَگاہ سارنٕے ذِمہٕ دار بایَن، 10-ساڑ 10 یِیِو یِم یور، تہٕ یہِ تھاوَو أسۍ پَگاہ سیل سُلے پانَس تہٕ ژھٕنو مۄکلٲیِتھ حظ۔ اچھا، مےٚ ؤنۍتو یہِ واتُن کوٚت چھُ یِمَن؟ واتُن چھُ ییٚتٮ۪تھ وَٹپورہ، نِیَر باے پالٹٮ۪کنِک کالیج چھِ بۄن کَنۍ سون فارم حظ، ییٚتہِ سیٖڈ ملٹِپلیشن فارم چھُ، تہٕ یور پالٹٮ۪کنِک کالیج چھِ نِیَر باے، گُجر بکروال ہوسٹَل تہِ چھِ نِیَر باے ییٚتہِ حظ، لینٛڈ مارٕک۔ تہٕ پَگاہ واتَن اِنشاء اللہ رحمٰن سُلے پانَس، تہٕ أسۍ دِمو اِنشاء اللہ گَنڈٕ نیل صُبحٲے۔ پَتہٕ چھِ واریاہ ذِمہٕ دار یِوان بیٚکہِ دۄہ، ترٛیٚیِمہِ دۄہ، ژوٗرمہِ دۄہ، پَتہٕ چھِنہٕ آسان حظ موٗجوٗد کِہیٖنۍ، چوٗنٛکہِ أسۍ چھِ کَڑان پَگہٕے، أسۍ ژھٕنو سورُے سُے سبسی دِتھ حظ۔ اِنشاء اللہ اِنشاء اللہ۔ باقٕے مٔزیٖد تہِ آسہِ کٲنٛسہِ ذِمہٕ دارَس پَتہٕ باقٕے چیٖز تہِ چھِ آسان ییٚتہِ، باقٕے ہایبرِڈ سیٖڈلِنٛگ چھِ أسۍ دِوان مارچَس منٛز، تِمَن چھِ اَمہِ سۭتۍ روزان اِنفارمیشَن، ییٚلہِ تِم یور چھِ یِوان تِمَن چھِ اِنفارمیشَن لَگان اَسہِ کَر چھُ یُن، کیٛاہ چھُ کَرُن، بیٚیہِ چھِ تھوڑا بہت یہِ گایڈٮ۪نٕس تہِ مِلان تِمَن۔ تہٕ اِنشاء اللہ کِچَن گاڈنِنٛگ چھِ، یُس اَسہِ سِکیٖم چھِ ڈایریکٹَر صٲبَن تھٲومٕژ کہِ ہر گَرَس منٛز گژھِ کِچَن گاڈَن آسُن پَنُن حظ، تَمہِ خٲطرٕ چھِ اَسہِ واریاہ کوٗشِش کَران ڈِپاٹمٮ۪نٛٹ تہِ ذِمہٕ دار بایَن خٲطرٕ، اِسلیے ذِمہٕ دار بٲے تہِ یِن برونٛٹھ کُن اَمہِ چیٖزُک تُلُن فٲیدٕ حظ۔ یعنی ییٚتہِ چھِ وِزِ ؤریَس منٛز آسان سیٖزنَس منٛز سیٖڈلِنٛگ دٔستِیاب؟ بِلکُل حظ بِلکُل، چاہے مارچ سیٖزَن آسہِ یا پَتہٕ وَنٛدُک آسہِ۔ اہن حظ، اَمہِ پَتہٕ گژھِ اَسہِ، ترٛاوو أسۍ سیٖڈ حظ مارچَس منٛز، یُتھُے سون اَصلی پٔرپَز چھُ ڈِپاٹمٮ۪نٛٹُک کہِ اَکھ 2 رٮ۪تھ برونٛٹھ گژھِ یُن، یُتھ ذِمہٕ دار بٲے کیٛاہ کَرِ کٲم حظ، پَگاہ ییٚلہِ سُہ پَنُن سیٖڈ ترٛایہِ اوپنَس منٛز، سُہ ییٚلہِ مارچَس تانۍ چھِ آسان ییٚتہِ کٔشیٖرِ منٛز خرابٕے موسم، مارچَس منٛز ییٚلہِ ژٕ سیٖڈ ترٛایہِ، سُہ گژھِ اپریل جوٗنَس منٛز تَیار،
اَمہِ خٲطرٕ چھِ اَسہِ تِمَن ہاے ٹٮ۪کٕس دِتمٕتۍ یِم گورمٮ۪نٛٹَن بَڑٕ اَتھ منٛز چھِ أسۍ بَناوان بَڑٕ پرٛوٹٮ۪کٹٕڈ اٮ۪ٹماسفِیرَس منٛز چھِ کَران أسۍ تیار حظ بَڑٕ اَصٕل پٲٹھۍ محنت سان کَران تیار. یُتھُے پَتہٕ مارچَس منٛز گژھان چھِ موسم یُتھُے ٹھیٖک گوٚو سیٖڈلِنٛگ ہَن چھِ تیار آسان زٔمیٖندار بوے چھِ نِوان تہٕ لاگان رٮ۪تَن دۄن منٛز چھِ تٔمِس پَتہٕ آسان پَنٕنۍ سبزی ؤری ؤری رٮ۪تَس. بیٚیہِ چھِ کَنٹِنیوٗ پرٛاسٮ۪س چَلان حظ. یُتھُے یہِ مۄکلہِ اَمہِ پَتہٕ آسہِ بیٛاکھ اٮ۪کاڈِنٛگلی آسہِ تیار کیٛاہ کیٛاہ آسہِ لَگان کِچَن گاڈنِنٛگ منٛز تہٕ یہِ چھِ اٮ۪کاڈِنٛگلی أسۍ تھاوان تیار کٔرِتھ تِمَن حظ. یہِ چھِ روزان یِمَن خٲطرٕ بَڑٕ بَڑٕ سٕپیشَل چیٖز چھِ روزان. یِم ییٚتہِ دِوان چھِ تِم چھِ آلرٔڈی پَے کہِ یِم نٔے اِنہٕ وۄنۍ نِنۍ تِمَن خٲطرٕ چھُس بہٕ رِکوٮ۪سٹ کَران کہِ تِم تہِ اِن یور یِمَن چیٖزَن ہُنٛد تُلُن فٲیدٕ حظ چھُ یِمنٕے خٲطرٕ. ریٹُک کیٛاہ چھِ اَتھ؟ ریٹ چھِ بَڑٕ سَبسِڈایزٕڈ ریٹ حظ. گورمٮ۪نٛٹ ریٹ چھِ اَتھ حظ. بہٕ چھُس نٮ۪برٕ کَنۍ تہِ اَنو أسۍ گَنٛڈٕ نیالہِ کِلوٗ سُہ چھُ پٮ۪وان تَتھ منٛز چھِ کُلۍ کٔژ تانۍ آسان سُہ میٚژ ییٚژ آسان ییٚتہِ چھِ أسۍ دِوان رۄپیہِ. ہایبرِڈ سیٖڈ چھِ آسان یہِ بَڑٕ ٹٮ۪سٹٕڈ سیٖڈ چھِ. یہِ چھِ بَڑٕ رِکَگنایز سورٕس پٮ۪ٹھ یِوان. یہِ چھِنہٕ لوکَل سیٖڈ آسان کیٚنٛہہ. لیب ٹٮ۪سٹٕڈ لیب رِپوٹ ہٮ۪تھ چھِ یہِ آسان. اَتھ چھِنہٕ کٕہٕنۍ تہِ ڈِزیٖز آسان سیٖڈَس کیٚنٛہہ. تہٕ یہِ چھِ دِوان اَسہِ رۄپیہِ کُل حظ. تہٕ ہَتَس رۄپیَس گٔے ہَتھ کُلۍ، پنٛژاہ رۄپیَن حظ گٔے پنٛژاہ کُلۍ. زٔمیٖندار بٲیِس لَگہِ ہَتھ کُلۍ، زٕ ہَتھ کُلۍ لَگَن یی ییٚمہِ حِساب تٔمِس گَرِ آسہِ پَنٕنۍ وٲر. بیٚیہِ آسان کُلۍ پانٛژھ شےٚ چھِ آسان علاوٕ تہِ کَم آسہِ نہٕ کیٚنٛہہ. کَڑنہٕ وِزِ ما ژھیٚنہِ کانٛہہ کُل سُہ چھِ أتی تھاوان أسۍ علاوٕ حظ. تہٕ زٕ ژور پانٛژھ کُلۍ چھِ تھاوان أسۍ پرٛٮ۪تھ کُنہِ جایہِ پرٛٮ۪تھ کُنہِ ساتہٕ علاوٕ. اَمہِ مٔزیٖد یُس اَمہِ پَتہٕ ترٛاوو أسۍ ہایبرِڈ سیٖڈ سُہ تہِ آسہِ سیم. فِلحال چھِ اَسہِ سَبسِڈایز ریٹ چھِ یِہوٚے رۄپیہِ کُل. ہو سکتا ہے نوٚو ریٹ ما آسہِ اَمہِ نِش کَم یا زیادٕ تہِ ہٮ۪کہِ گٔژھِتھ. چوٗنٛکہِ سیٖڈ چھِ یہِ چھُ یُس ہایبرِڈ گَنٛڈٕ سیٖڈ چھُ واریاہ درٛوگ حظ. یہِ چھُ کاسٹلی سیٖڈ. تہٕ مین مقصد سون ڈِپاٹمٮ۪نٛٹُک چھُ یِہوٚے کہِ یہِ کیٛاہ سا گژھِ واتُن زٔمیٖندار بٲیِس گژھِ گژھٕنۍ آسٲیِش. اَمہِ خٲطرٕ چھِ اَسہِ یِم ہاے ٹٮ۪ک پرٛوٹٮ۪کٹٕڈ اٮ۪ٹماسفِیرَس منٛز کَران تیار. ٹایمَس پٮ۪ٹھ یہِ سیٖڈلِنٛگ گژھِ اٮ۪ویلیبٕل آسٕنۍ. ییٚکیٛاہ آز لاگَن تِم گَنٛڈٕ نِہٲلۍ تہٕ مارٕچ اپریلَس تانۍ گژھِ یہِ تیار تِمَن. تَمہِ پَتہٕ آسہِ تِمَن بیٛاکھ سیٖڈلِنٛگ یہِ تیار یور وَسان. ییٚتہِ یِم چیٖزُک تُلُن فٲیدٕ حظ اِنشاء اللہ. اِنشاء اللہ یہِ چھِ ییٚتہِ یِمو تھوٚومُت بیلہِ خٲطرٕ لوگمُت ای ڈبلیو وی. ای ڈبلیو وی مطلب یَتھ أسۍ کٲشِر پٲٹھۍ چھِ وَنان ٹھُلہٕ مٔنٛزۍ، سفید ٹھُلہٕ مٔنٛزۍ. تہٕ یِم چھِ یَتھ ایریاہَس سٲرسٕے یِمَن لٲگمٕتۍ. مےٚ ہوو تۄہہِ بیٚیہِ اَکہِ لَٹہِ یہِ اَمہِ باپَتھ کہِ طٔریٖقہٕ کیٛاہ چھُ، اٮ۪گرِکَلچَرُک شیڈوٗل کیٛاہ چھُ. یہِ چھِ کَم سے کَم چھِ ڈۄڈ فُٹ گیپ. سانہِ ماجہِ بیٚنہِ چھِنہٕ یَتھ کَتھِ سۭتۍ اَکثر اِتفاق تھاوان کیٚنٛہہ کہِ نِہٲلۍ گژھِ دوٗر دوٗر لاگٕنۍ. دوٗر دوٗر لاگنَس منٛز چھِ یہِ چیٖز کہِ فصل چھُ اَصٕل گژھان، اَتھ چھُ پھل اَصٕل نیران بَنِسبَتہِ اگر گوٚن لاگو. اِنشاء اللہ تۄہہِ ہاوو یَتھ ویٖڈیوَس منٛز کہِ یِم کِتھ پٲٹھۍ چھِ ٹرٛانَسپٕلانٹِنٛگ کَران. تو جی اسی کے ساتھ کرتے ہیں آج کے اس چھوٹے سے انفارمیٹیو ویڈیو کا اختتام یہیں پہ. ملتے ہیں آپ سے کسی نئے ویڈیو میں، تب تک کے لیے خدا حافظ.